کیٛاہ سا سرجی، اَتہِ چھَنہٕ گاڑیا پٲڑیا یور یِوان کٕہٕنۍ، مےٚ باسان صاحبن دِتھ أسۍ یَتھ کارَس لٲگِتھ لاسن. بے ہاوس مگر تتہِ پٮ۪ٹھ اوس نہٕ فوٹو سیوٚد ماجہِ گلدی وا بیٹے وا رے وا سیروا تم تو رے تم تو بڑے ہیوی ڈرائیور بھائی یس آز گٔیو نا ویڈیو بناونہِ اے گژھو أسۍ ویڈیو بناونہِ وٕنۍ السلام علیکم وعلیکم السلام بہٕ چھُس تُہُنٛد فین شُکریہ شُکریہ ژٕ وَن تہٕ مےٚ گٔے ویڈیو بناونُک شوق مےٚ دِوا چَنَل اَکھ کھوٗلِتھ دِ فون وۄنۍ بَنٲیِتھ